السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ سیٖرت جانس متعلق کتھ کرن وٲلۍ۔ چونکہ تۄہہِ آسیو پتہ سیٖرت جانن کُس قدم تُجے اکھ رٮ۪تھ برونٛہہ۔ چونکہ تۄہہِ آسیو پاے تٔمۍ سٕنٛز باڈی ٲس نہٕ اتھِ لگان کینٛہہ۔ واریاہن اوس دٮ۪ماغس منٛز یہِ کنفیوجن کہِ سیٖرت جٲنی باڈی لٔجا اتھِ، کیٛاہ انفارمیشن چھِ تتہِ پٮ۪ٹھ فی الحال یِوان۔ تو مےٚ سوٗنٛچ اتھ متعلق بناو بہٕ ویڈیو۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشُر بوے۔ چونکہ تۄہہِ آسیو پاے اکھ رٮ۪تھ برونٛہہ کُس قدم تُجے سیٖرت جانن سوپورس منٛز، یعنی ڈسٹرکٹ بارہمولہس منٛز، یعنی پنُن پان لگایَن دٔریابِ جہلمس منٛز۔ تٔمۍ سٕنٛز باڈی ٲس نہٕ اتھِ لگان کینٛہہ، پتہٕ ٲسۍ گاران تقریباً 22 دۄہن گٲرٕکھ تٔمۍ سٕنٛز باڈی ریگولر، مگر تٔمۍ سٕنٛز باڈی لٔج نہٕ اتھِ کینٛہہ۔ پتہٕ کریکھ تتہِ سٔرٕچ آپریشن بنٛد، منٛزٕ گوٚو پتہٕ کینٛہہ ٹایم، پتہٕ لٔگۍ بیٚیہِ تٔمۍ سٕنٛز باڈی گارنہِ۔ مگر دوستو، اتھ واقعس گوٚو آز اکھ رٮ۪تھ زیادَے، مگر تٔمۍ سٕنٛز باڈی لٔج نہٕ وٕنہِ اتھِ کینٛہہ۔ یعنی واریاہ کوٗشِش کریکھ، واریاہ ایکسپٲرٹ آیے تور، مگر تٔمۍ سٕنٛز باڈی لٔج نہٕ بالکل اتھِ کینٛہہ۔ یعنی نم تہِ سسٹم ٲسۍ تِم کریکھ تتہِ یوٗز، نم تہِ ایکسپٲرٹ ٲسۍ تِم کریکھ پننہِ کِنۍ واریاہ کوٗشِش کہِ سیٖرت جٲنی باڈی گژھِ اتھِ لگٕنۍ، مگر تٔمۍ سٕنٛز باڈی لٔج نہٕ بالکل اتھِ کینٛہہ۔ وۄنۍ کٔرۍتو خۄدا صٲبَس کُن یِہے دُعا کہِ سیٖرت جٲنی باڈی گژھِ جلدی اتھِ لگٕنۍ، کیازِ کہِ تٔمۍ سٕنٛدۍ گرِکۍ چھِ واریاہ پریشان۔ تٔمۍ سٕنٛدی گرِکۍ ییٚتہِ نہٕ کینٛہہ، پوٗرٕ کشمیٖر چھُ وٕنکیٚنَس پریشان، مگر تٔمۍ سٕنٛز باڈی لٔج نہٕ بالکل اتھِ کینٛہہ۔ ویڈیو بناونُک مقصد چھُ یِہوٚے، میانہِ طرفہٕ چھُو تۄہہِ اکھ میسیج، چوٗنٛکہِ تۄہہِ آسیو وٕچھمُت اوترٕ پٮ۪ٹھ کۭتیاہ سیم انسِڈنٹ سپدے أتھی سٲنِس کشمیٖرس منٛز، یعنی سیٖرت جٲنی پتہٕ بیٚیہِ أکۍ کورِ بارہمولہس منٛز، پتہٕ بیٚیہِ أکۍ کورِ راتھ سرینگرس منٛز۔ یعنی دوستو، ڈے باے ڈے چھِ یِم کیس سٲنِس کشمیٖرس منٛز بڑان۔ اتھ چھِ واریاہ مین ریزن، مثلاً پوورٹی، ڈپریشن، سٹریس وغیرہ۔ وۄنۍ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، پننہِ زندگی منٛز اگر تُہۍ ہٲرِو، تۄہہِ باسیو بہٕ روٗزُس نہٕ زیرہ کِہیٖنۍ، مگر زندگی منٛز گژھِ نہٕ زٕہٕنۍ یُتھ قدم تُلُن، کیازِ کہِ کانٛہہ چھُ آسان پننٮ۪ن گرِکٮ۪ن ہُنٛد سہارٕ، پتہٕ چھِ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن عمرِ پٮ۪وان پچھتاوُن۔ تٔمۍ سُنٛد مول موج چھُ آسان سونٛچان کہِ بٔڑِتھ یی اَسہِ سہارٕ، ییٚلہِ اَسہِ بٔڑو یہِ کوٗر یا یہِ کوٚٹ کرِ اَسہِ مدد، مگر پتہٕ اگر یِہوٚے لڑکہٕ یا کوٗر تُلہِ یہِ قدم، تیٚلہِ کیٛاہ روٗز بقایت؟ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔